تہِ أکِس اِنسانس، توٚتتھ تام یِیَس نہٕ قدم ہلاونُک تہِ اجازت دِنہٕ۔ گۄڈٕنیُک سوال کوٚر بیان نبی رحمت صلی اللہ علیہ وسلمو۔ یہِ چھُ امام ترمذی کتاب صفۃ القیامس اندر انان۔ فرمووُکھ، عن عمره فيما أفناه۔ سوال گژھٮ۪س عمرِ متعلق، وَن سا عمر کٕمن چیٖزن اندر کٔرٕتھ فنا؟ یہِ عمر، ییٚمہِ ساتہٕ جوانس چھِ یِوان وننہٕ، ژٕ کیٛازِ سا وانہٕ پینٛچ پٮ۪ٹھ بِہِتھ، ژٕ کیٛازِ سا فیس بُکس تہٕ باقین چیٖزن پٮ۪ٹھ یہِ وقت گٲنٛٹہٕ واد ضایع کران؟ تٔمۍ سُنٛد جواب چھُ آسان، بہٕ چھُس ٹایم پاس کران۔ یہِ چھُنہٕ ٹایم پاس، یہِ چھُ ٹایم برباد کران۔ کیٛازِ کہِ یۄس عمر چھِ، اتھ متعلق یی سوال کرنہٕ قیامت کہِ دۄہ کہِ یہِ عمر کٕمن چیٖزن پٮ۪ٹھ کٔرٕتھ فنا۔ وعن شبابه فيما أبلاه۔ جوانی متعلق یی سوال کرنہٕ الگ۔ عمرِ اندر چھِ یِوان جوانی تہِ، بچپن تہِ، بُڑھاپا تہِ، مگر الگ پٲٹھۍ یی سوال کرنہٕ جوانی متعلق۔ یہِ چھِ جوانی ہٕنٛدِ پیریڈٕچ اہمیت تہٕ عظمت واضح سپدان۔ اتھ متعلق یی الگ پرٛژھنہٕ، فيما أبلاه، یہِ کپٲرۍ کپٲرۍ کٔرٕتھ خرٕچ، یہِ کپٲرۍ کٔرٕتھ ضایع؟ وماله من أين اكتسبه۔ مالس متعلق یی سوال کرنہٕ، یہِ مال کمو وتو کمو؟ وفيما أنفقه۔ ژوٗرِم سوال گژھِ، یہِ مال کمن کامٮ۪ن پٮ۪ٹھ تہٕ کمن وتن اندر کوٚرُتھ خرٕچ؟ وماذا عمل فيما علم۔ علمس متعلق یی سوال کرنہٕ کہِ یہِ علم اگر حٲصِل کوٚرُتھ، اتھ پٮ۪ٹھ کۭژاہ کٔرٕتھ عمل؟ گویا کہِ امہِ حدیث تل چھُ واضح سپدان کہِ جوانی متعلق یی اول الگ سوال کرنہٕ أکِس جوانس۔ مصباح الخطیب ابو الحسن عبد المنان راسخ، 454 صفحاتن پٮ۪ٹھ مشتمل۔ اتھ اندر یہِ اوٗٹھِم خطبہٕ بیان کران، ییٚمیُک عنوان یہِ گنڈان، ایسی نماز جو کسی کام کی نہیں۔ امہِ پتہٕ بۄن کُن بیان کران کہِ مسلمان گرن یُس بگاڑ چھُ، مسلمان بستین یُس فساد چھُ، یُس زن مسلمان بستی بگاڑ اور فسادُک یُس زن بنیٲدی باعث تہٕ سبب چھُ، تِم ہسا چھِ زٕ سبب۔ مسلمان بستین ہٕنٛز کتھ چھِ کران۔ أسۍ چھِ رۄب سٕنٛدِ فضلہٕ سۭتۍ بُزرگ گژھن سٲری مسلمان، بلکہِ کٔشیٖرِ اندر چھِ أسۍ میجارٹی کیٛاہ، بلکہِ 99% چھِ مسلمان بسان۔ مگر گرن اندر کیٛازِ فساد، بگاڑ؟ یہِ کران بیان، بنیٲدی ہسا چھِ زٕ وجہ۔ اکھ وجہ چھُ ترکِ صلات، مسلمان چھُنہٕ نمازٕے پران۔ 95% مسلمان چھِ بے نمٲزی کلمہٕ پرنہٕ باوجوٗد۔ اور بے نماز آسُن ہسا چھِ سانہِ معاشرٕ بگاڑُک باعث تہٕ سبب بنان۔ نماز بچایہِ ہا سٲنِس معاشرس بے حیٲیی، بے شرمی اور بگاڑ نِش۔ وۄنۍ ییٚلہِ نماز پرنہٕ خٲطرٕ مسلمان تیارٕے چھُنہٕ، تہٕ معاشرس کتہِ گژھِ صلح؟ معاشرس کتہِ یِیہِ انقلاب؟ دوٚیِم وجہ کران بیان، دوٚیِم وجہ ہسا چھُ نقص فی الصلاۃ۔ نماز یِم پران چھِ وۄنۍ 5%، تِمن اندر چھِ نصف نمٲزۍ تِم، یِمن نمازن اندر غلطی چھِ گژھان، یِمن نمازن اندر بگاڑ چھُ نظرِ گژھان، یِمن نمازن اندر کمزوری تہٕ کوتٲہی چھِ نظرِ گژھان۔ قرآن مجیدُک ییٚلہِ أسۍ اسلوب چھِ وٕچھان، قرآن مجیدس اندر چھُنہٕ آمُت نماز پرن والٮ۪ن ہٕنٛز خوٗبی بیان کرنہٕ کینٛہہ، بلکہِ تِمن نمازن ہٕنٛز چھِ آمٕتۍ تعریف کرنہٕ، یِمن نماز شوٗبہٕ وٕنۍ تہٕ لوٗبہٕ وٕنۍ آسان۔ اکھ گوٚو نماز پرن وٲلۍ، بیٛاکھ گوٚو یِمن نماز اندر کمزوری آسہِ، کوتٲہی آسہِ، تِہنٛز نماز چھِ بطور ایگزرسائز عادت آسان، تِہنٛز نماز چھِ تِمن بُتھِس یِوان لگاونہٕ۔ سۄ نماز چھنہٕ قابل قبول یتھ نماز اندر کمزوری آسہِ۔ أسۍ چھِ کوٗشش کران زندگی اندر پرٛٮ۪تھ کانٛہہ چیٖز گژھِ معیٲری آسُن۔ اور مسلمان گژھِ کوٗشش کرُن تہِ، چاہے باغس کھاد آسہِ ترٛاوٕنۍ، یہِ گژھِ نہٕ ڈُپلیکیٹ کمپنی آسُن، دوا آسہِ چھکُن یا کانٛہہ تہِ چیٖز، حتیٰ کہِ یُس زن قۄربان چھُ آسان، یہِ تہِ چھِ أسۍ کران کوٗشش، گژھِ بہتریٖن کمپنی ہُنٛد آسُن۔ وۄنۍ یۄس نماز چھِ، یۄس نہٕ دُنیاہس اندرٕے ٲس، بلکہِ یۄس قبرِ اندر تہِ، ٲخرتس اندر تہِ، جنتس اندر تہِ انسانس سۭتۍ سۭتۍ آسہِ۔ امہِ خٲطرٕ کوٗتاہ خیال گژھِ مُسلمانس آسُن، یہِ کۭژاہ معیٲری، یہِ کۭژاہ شوٗبہٕ وٕنۍ تہٕ لوٗبہٕ وٕنۍ گژھِ آسٕنۍ یہِ نماز۔ بہٕ اوسُس عرض کران، دوٚیِم اوس یہِ کران بیان نقص فی الصلاۃ۔ رۄب فرموو، "قد افلح المؤمنون الذین هم فی صلاتهم خاشعون۔" کامیاب گٔے تِم مومن، تِم نماز پرن وٲلۍ، یِم پننٮ۪ن نمازن اندر خشوع خضوع تھاوان، نہ کہِ فارملٹی پوٗرٕ کران، نہ کہِ یہِ نہٕ زانٛہہ آسہِ یاد پٮ۪وان، تہِ آسہِ نمازِ اندرٕے یاد پٮ۪وان۔ أمِس آسہِ نہٕ مَل کڑنس کنن زٕہٕنۍ فرصت، یہِ آسہِ نمازِ اندرٕے کران، یہِ آسہِ نمازِ اندرٕے آسان پنُن لباس شیران۔ نماز گژھِ آسٕنۍ شوٗبہٕ وٕنۍ تہٕ لوٗبہٕ وٕنۍ نماز۔ اور بیٛاکھ چیٖز کوٚرُکھ أتھۍ حدیثس اندر بیان، یُس زن انتہٲئی زیادٕ اہمیتُک قابل چھُ۔ فرمووُکھ، "ورجل قلبه معلق في المساجد۔" یِمن افرادن قیامت کہِ دۄہ پننِس سایس تل رب العالمین جاے دی، تِمن اندر آسہِ اکھ سُہ شخص تہِ، ییٚمۍ سُنٛد دِل مسجد سۭتۍ اٹکِتھ آسہِ آسان۔ أمِس آسہِ نہٕ گرِ قرارٕے یِوان، یہِ آسہِ بے قرار گژھان اَکہِ نٮ۪مازِ پٮ۪ٹھ بیٚکِس نٮ۪مازِ تام، یہِ آسہِ بے قرار گژھان توٚتام، یوٚتَتھ تام نہٕ یہِ مسجد اندر بیٚیہِ حاضر آسہِ سپدان۔ أمِس آسہِ نہٕ قرارٕے یِوان، اطمینانٕے یِوان توٚتام۔ یہِ آسہِ ظہر وقت پران، پتہٕ آسہِ پننہِ کامہِ سۭتۍ لگان، پننِس بزنس سۭتۍ لگان، دُکانس سۭتۍ لگان، مگر دِل آسٮ۪س مسجد سۭتۍ آسان۔ یہِ آسہِ دپان، کر واتہِ عصر، بہٕ گژھٕ ہا بیٚیہِ نٮ۪ماز۔ عصر پتہٕ آسہِ یہِ آسان بے قرار، مغرب یوٚتام نہٕ مسجد اندر پرِ۔ یعنی یہِ تہِ آسہِ تِمو افرادو اندر، یِمن زن رب العالمین قیامت کہِ دۄہ پننِس سایس اندر جاے دی۔ نبوتُک تہٕ رسالتُک سلسلہٕ گوٚو بند۔ وۄنۍ چھِ نبیَن ہٕنٛز کٲم، رسوٗلن ہٕنٛز کٲم، ییٚمہِ اُمت کِس پرٛٮ۪تھ کٲنٛسہِ فردس انجام دِنۍ۔ تأمرون بالمعروف، تُہٕنٛز کٲم چھِ لوٗکن نیکن کُن دعوت دِنۍ۔ وتنهون عن المنکر، تۄہہِ چھِ لوٗکھ منکرات نِش، فاحشات نِش، بُرٲیو نِش رُکاوٕنۍ۔ وتؤمنون بالله، تۄہہِ چھُ أکِس رۄبس پٮ۪ٹھ ایمان، تۄہہِ چھُ أکِس رۄبس پٮ۪ٹھ توکل۔ گویا کہِ معلوم چھُ سپدان قرآن مجید کہِ حوالہٕ کہِ اُمت محمدہ، یۄس زن خیر اُمت چھِ آمٕژ قرار دِنہٕ، یہِ چھِ آمٕژ امر بالمعروف و نہی عن المنکر کہِ وجہ سۭتۍ۔ یتھ اُمتس چھِ تبلیغ و یا دعوتُک فریضہٕ انجام دیُن، اوے چھِ یتھ اُمتس مقام، مرتبہٕ، ویلیو آمُت عطا کرنہٕ۔ کینٛژن لوٗکن چھِ غلط فہمی کہِ وعظ و تبلیغ، قرآن و سنت لوٗکن اندر امیُک تبلیغ کرُن، یہِ ہسا چھُ خصوٗصی طور علماہن اور مولوین ہٕنٛز کٲم۔ حالانکہ یہِ چھِ شدید ترین غلط فہمی۔ أتھۍ عظیم خطبس اندر چھِ نبی اکرم صلی اللہ علیہ وسلم فرماوان، امام بخاری علیہ رحمہ انان صحیح البخاریس اندر فرمووُکھ، "بلغوا عني ولو آية۔" اگر تۄہہِ اکی آیاتُک پتہ چھُ، اکی آیاتُک علم چھُ، سُہ تہِ چھُ واتناوُن بیٚکِس تام۔ بلغوا عني، لوٗکن تام ییٚلہِ تُہۍ قرآن و سنتٕچ دعوت ٲسِو واتناوان، بلغوا عني، تتھ گژھِ دلیل آسٕنۍ، تتھ گژھِ ریفرنس آسٕنۍ، تتھ گژھِ نسبت آسٕنۍ نبی اکرم صلی اللہ علیہ وسلم کُن۔ بلغوا عني یُک مطلبٕے چھُ یہِ، یعنی لوٗکن چھنہٕ دلیل وننہِ کینٛہہ، حکایت ونٕنۍ کینٛہہ، قصہٕ تہٕ کہانی وننہِ کینٛہہ، بلکہ بلغوا عني، یہِ کینٛژھا لوٗکن تُہۍ بیان کٔرِو، تہِ گژھِ آسُن نبی اکرم صلی اللہ علیہ وسلم فرمان۔ اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم استر عوراتنا وآمن روعاتنا. اللهم اغفر ذنوبنا. اللهم اشرح صدورنا. اللهم نور قبورنا. اللهم يسر أمورنا. اللهم لا قضيتها يا أرحم الراحمين، يا ذا الجلال والإكرام، يا غياث المستغيثين أغثنا. اللهم انفعنا بالقرآن العظيم وبارك لنا في الآيات والذكر العظيم وتقبل منا إنك أنت السميع العليم. آمين يا رب العالمين. خوش قسمت بہٕ چھُس واللہ، مےٚ چھُم رہبر رسول اللہ۔ پیمبر آے نتہٕ کۭتیاہ، مےٚ چھُم رہبر رسول اللہ۔ بہٕ چھُس مسلم، یہِ چھُم ایمان، رٹُن لازم تسُنٛد فرمان۔ بہٕ چھُس مسلم، یہِ چھُم ایمان، رٹُن لازم تسُنٛد فرمان۔ سُہ چھُم ہاوان راہِ ہدا، مےٚ چھُم رہبر رسول اللہ۔ خوش قسمت بہٕ چھُس واللہ، مےٚ چھُم رہبر رسول اللہ۔ چھُ سُے کُل عالمُک سردار، فدا کرہس پنُن گرٕ بار۔ چھُ سُے کُل عالمُک سردار، فدا کرہس پنُن گرٕ بار۔ دل و جان تس درود پرہا، مےٚ چھُم رہبر رسول اللہ۔ پیمبر آے نتہٕ کۭتیاہ، مےٚ چھُم رہبر رسول اللہ۔ بجر تٔمۍ سُنٛد، تھزر تٔمۍ سُنٛد، ونان شاہد خدا پانے۔ مداح تٔمۍ سٕنٛدِ لیکھٕ کۭتیاہ، مےٚ چھُم رہبر رسول اللہ۔ سُہ چھُم ہاوان راہِ ہدا، مےٚ چھُم رہبر رسول اللہ۔ صلی اللہ علیہ وسلم۔ الحمدللہ علی کل حال۔ پرٛٮ۪تھ قٕسمٕکۍ تعریف، تمہید، بزرگی اور برتری ہُنٛد سزاوار خالق کائنات، مالک ارض و سماوات، حضرت اللہ جل جلالہ جل شانہ۔ درود و سلام جناب آقائے نامدار حضرت محمد مصطفیٰ احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وعلی آلہ واصحابہ وسلم تسلیما کثیرا کثیرا۔ أسۍ سٲری مسلمان چھِ یہِ کتھ اصل پٲٹھۍ زانان اور اتھ کتھِ پٮ۪ٹھ چھُ اَسہِ کامل یقین کہ نبی آخر الزمان صلی اللہ علیہ وسلم چھِ خاتم النبیین۔ تِہنٛدِ نبوت پتن، تِہنٛدِ بعثت پتن گوٚو نبوتُک تہٕ رسالتُک دروازٕ ہمیشہٕ خٲطرٕ بند۔ وۄنۍ ہیٚکہِ نہٕ کانٛہہ نبی، کانٛہہ رسول یِتھ۔ البتہ یِمن برونٛہہ یِم تہِ انبیاء، یِم تہِ رسول مبعوث سپدے کائناتس اندر، تِہُنٛد دائرہ کار اوس مخصوص تہٕ محدود آسان۔ تِم ٲسۍ مخصوص وقتہٕ خٲطرٕ، مخصوص قومہٕ خٲطرٕ، مخصوص جماعت خٲطرٕ مبعوث سپدان۔ تِم ٲسۍ نہٕ پوٗرٕ انسانیت خٲطرٕ مبعوث سپدان۔ وۄنۍ یوٚتام زن تعلق چھُ نبی آخر الزمان صلی اللہ علیہ وسلم ہٕنٛدِ نبوتُک تہٕ بعثتُک، یِم چھِنہٕ مخصوٗص وقتہٕ خٲطرٕ کینٛہہ، مخصوٗص جماعت خٲطرٕ، مخصوٗص قومہٕ خٲطرٕ یا مخصوٗص وقتہٕ خٲطرٕ، بلکہ رب العالمین فرماوان، "وما ارسلناک الا کافۃ للناس بشیرا ونذیرا۔" اے عظمت والے پیغمبر صلی اللہ علیہ وسلم، اسہِ حض کٔرِو تُہۍ تمام کائنات کٮ۪ن انسانن کُنن بشارت دِنہٕ وٲلۍ اور ڈراون وٲلۍ مبعوث۔ لیکن نبی اکرم صلی اللہ علیہ وسلم ییٚتہِ امام الانبیاء چھِ، تتہِ چھِ یِہنٛز امت امام الامت۔ ییٚتہِ رسول اللہ صلی اللہ علیہ وسلم خیر رسول چھِ، تتہِ چھِ یِہنٛز امت تمام امتو اندر خیر امت۔ یتھ امتس یُس زن خطاب چھُ، یُس زن مقام تہٕ مرتبہٕ چھُ میلیومُت خیر امتُک، یہِ چھُ رب العالمین فرماوان، "کنتم خیر امۃ اخرجت للناس۔" اے مسلمانو، اے امت محمد صلی اللہ علیہ وسلم، تُہۍ چھِو اکھ بہترین جماعت، بہترین امت، تمام لوٗکن ہٕنٛدِ خٲطرٕ آمٕتۍ منتخب اور ژارنہٕ۔ تُہنٛز کٲم چھِ تأمرون بالمعروف۔ مسلمان اگر دین اسلامٕچ دعوتُک فریضہٕ انجام دِیہِ، تیٚلہِ چھُ مسلمانس عزت، تیٚلہِ چھُ مسلمانس ویلیو۔ وۄنۍ اگر مسلمانن یہِ مشن، یہِ منصب، یہِ دعوتٕچ کٲم فراموش کٔر، تیٚلہِ چھُ مسلمان پرٛٮ۪تھ کُنہِ جایہِ زوال پذیٖر، تیٚلہِ چھُ مسلمان بے عزت، تیٚلہِ چھُ مسلمان رسوٲیی اور مختلف آفاتن اور عذابن ہُنٛد شکار سپدان۔ اللہ تعالیٰ فرماوان سورۃ آل عمران سی اندر، "ولتکن منکم امۃ یدعون الی الخیر۔" تۄہہِ اندر گژھِ آسٕنۍ اکھ جماعت سۄ ضروٗر یۄس لوٗکن خٲرس کُن بُلایہِ، رٕژرس کُن بُلایہِ، اسلامس کُن بُلایہِ۔ تأمرون بالمعروف، یُس لوٗکن نیکین ہٕنٛز دعوت دی، وینہون عن المنکر، بیٚیہِ لوٗکن منکراتو نِش رُکایہِ۔ اللہ تعالیٰ فرماوان اتھ جماعتس، "واولئک هم المفلحون"، سۄ جماعت چھِ کامیاب اور کامران۔ ییٚمِس انسانس تام، ییٚمِس مسلمانس تام حقٕچ دعوت وٲژ، ییٚمۍ حق پرزنوو، ییٚمِس توحید سمجھ آو، تٔمِس پٮ۪ٹھ چھِ یہِ ذمہٕ دٲری بنان کہِ سُہ آسہِ یہِ حقٕچ دعوت پننٮ۪ن عزیز و اقاربن تام، پننٮ۪ن اولادن، پننٮ۪ن رشتہٕ دارن تام واتناوان۔ ورنہ یی سُہ خائن تصور کرنہٕ، اگر تٔمۍ پانسٕے تام محدوٗد تھٲو۔ عظیم خطبہٕ، عظیم پیغمبر صلی اللہ علیہ وسلم عظمت وٲلِس جماعتس اندر اکہِ عظیم دۄہ انجام دِوان، یتھ خطبس أسۍ ونان چھِ خطبہ حجۃ الوداع۔ اتھ موقعس پٮ۪ٹھ چھِ نصیحت کران پننِس امتس سرور عالم صلی اللہ علیہ وسلم۔ أتھۍ اندر چھِ فرماوان، "فلیبلغ الشاہد الغائب۔" یِم ییٚتٮ۪تھ موجود چھِ صحابہ، صحابہ ٲسۍ نہٕ اتفٲقی طور مسلمان بنیمٕتۍ، بلکہ یِم ٲسۍ رب العالمینن سلیکٹ کٔرمٕتۍ۔ یِم ٲسۍ مختلف ملکن اندر بسن وٲلۍ، یِم ٲسۍ نہٕ صرف مکس یا مدینس اندر روزن وٲلۍ۔ کانٛہہ صحابی اوس انگریز تہِ، صہیب رومی، کانٛہہ اوس حبشُک تہِ، بلال حبشی رضی اللہ عنہ، کانٛہہ اوس باقین باقین ملکو پٮ۪ٹھ رب العالمینن چُنمُت۔ یِم صحابہ، لچھِ بوٚدُے صحابہ ٲسۍ موجود۔ اتھ عظیم خطبس اندر چھُ عظمت وول پیغمبر صلی اللہ علیہ وسلم یِمن فرماوان، "فلیبلغ الشاہد الغائب۔" یِم ییٚتٮ۪تھ موجود چھِ، تِم واتناون تِمن تام یہِ دیٖن، یِم نہٕ ییٚتٮ۪تھ موجود چھِ۔ ولو آیہ، اگر مختصرے آسہِ، اگر اکٲے آیات آسہِ، گویا کہِ واضح سپدان، ییٚلہِ لوٗکن بیان ٲسِو کران، اکھ ٲسۍزیو کران قرآن بیان، بیٚیہِ ٲسۍزیو کران نبی اکرم صلی اللہ علیہ وسلم فرمان بیان۔ اور یہِ ذمہ دٲری کُس نِبایہِ؟ اگر یہِ دعوت و تبلیغ ذمہ دٲری چھِ نبی اکرم صلی اللہ علیہ وسلمو پننِس امتس پٮ۪ٹھ عائد کٔرمٕژ، یہِ ذمہ دٲری کُس نِبایہِ؟ کیازِ کہِ انسان چھُ لبان پننہِ زندگی اندر واریاہ ادوار۔ اکھ دور چھُ أمِس اِنسانس آسان، یہِ چھُ آسان لۄکُٹ بچہٕ۔ لۄکٹِس بچس ہٮ۪کو نہٕ کانٛہہ ذمہٕ دٲری ترٲوِتھ، کیازِ کہِ سُہ ہیٚکہِ نہٕ ذمہٕ دٲری سنبھٲلتھٕے۔ وۄنۍ چھُ آسان بیٛاکھ پیریڈ اِنسانس کہِ یہِ چھُ بُجرس اندر آسان، یہِ چھُ بُڑھاپس اندر آسان۔ اکھ بُڑٕ اِنسان، یہِ چھُنہٕ آسان کانٛہہ ذمہٕ دٲری نِباونس قٲبِل اور نہ ہیٚکہِ کانٛہہ کٲمٕے انجام دِتھ۔ أمِس چھُ گورنمنٹ تہِ اَمہِ پتہٕ 60 ؤری پتہٕ وَنان، "ژٕ بیٚہہ سا گرِ، ژٕ کر سا آرام، ژےٚ دِموے تھوڑا بہت کفافہ پینشن دِموے ژےٚ گرِ بِہتھٕے، کیازِ کہِ ژٕ ہٮ۪ککھ نہٕ وۄنۍ کٲم اصل پٲٹھۍ انجام دِتھ۔" تیٚلہِ کُس نِبایہِ یہِ ذمہٕ دٲری، یُس زن مِشن، یُس زن منصب، یُس زن ذمہٕ دٲری عٲید چھِ سپدان قرآن و سنت کہِ دعوتٕچ؟ یہِ ذمہٕ دٲری چھِ عٲید سپدان درمیٲنی طبقس پٮ۪ٹھ، یتھ أسۍ ونان چھِ نوجوانی ہُنٛد طبقہٕ۔ یُس زن شبابُک پیریڈ چھُ آسان أکِس اِنسانس زندگی اندر، یہِ ذمہٕ دٲری، امہِ ذمہٕ دٲری ہُنٛد خصوٗصی کلیدی رول نِباوان یِمے جوان۔ ییٚلہِ نبوتُک اعلان کوٚر نبی اکرم صلی اللہ علیہ وسلمو، یِم حمایت کرن وٲلۍ ٲسۍ، یِم سپورٹر ٲسۍ، یِم ایمان انن وٲلۍ ٲسۍ، تِم ٲسۍ نہٕ بُڑٕ کینٛہہ، تِم ٲسۍ نہٕ لۄکٕٹۍ شُرۍ کینٛہہ، بلکہِ تِم ٲسۍ نوجوان۔ اکثر و بیشتر اوس نوجوانن ہٕنٛز حمایت حٲصِل سرور عالم صلی اللہ علیہ وسلم۔ مختصر یتھ وقتس اندر کرو نوجوانن ہٕنٛز ذمہٕ دٲری متعلق کینٛہہ چیٖز بیان، یِم زن کتاب و سنتس اندر آمٕتۍ چھِ بیان کرنہٕ۔ کیازِ کہِ نوجوانی ہُنٛد پیریڈ چھُ اکھ قۭمتی پیریڈ، اکھ قۭمتی مرحلہٕ۔ اگر جوان بیدار آسہِ، اگر جوان قرآن و سنت سۭتۍ مزین آسہِ، یہِ انہِ گرس تہِ انقلاب، یہِ انہِ محلس تہِ انقلاب، یہِ انہِ پوٗرٕ بستی انقلاب۔ اگر جوانٕے اوس غلط چیٖزن اندر مبتلا سپدیومُت، یہِ کرِ پانس تہِ زوال پذیٖر، گرس تہِ انہِ زوال، اور أمۍ سٕنٛدِ سۭتۍ آسہِ پوٗرٕ بستی تہٕ پوٗرٕ محلہٕ زوال پذیٖر۔ اللہ تعالیٰ بچٲوِن۔ نبی اکرم صلی اللہ علیہ وسلمن ٲس نوجوانن ہٕنٛز حمایت حٲصِل۔ ییٚمہِ ساتہٕ أسۍ تواریٖخُک مطالعہ چھِ کران، یِم زن جلیل القدر صحابہ ٲسۍ، یِمو زن بجہِ بجہِ کامہِ انجام دِژٕ، یِمن اندر علی، یِمن اندر جعفر، یِمن اندر طلحہ بن عبید اللہ، یِمن اندر سعد بن ابی وقاص، مصعب بن عمیر رضی اللہ عنہم، یِہنٛز عمر ٲس 20 ؤری کھۄتہٕ کم۔ ییٚلہِ یِمو ایمان اوٚن، یِمو جلیل القدر صحابو، یِمو زن بجہِ بجہِ کامہِ انجام چھِ دِژمَژٕ عالمِ اسلامس اندر، یِہنٛز عمر چھِ میلان اَسہِ صرف 20 ؤری کھۄتہٕ کم۔ یِتھے پٲٹھۍ چھِ کینٛہہ صحابہ یِم زن 20 پٮ۪ٹھ 30 ؤری عمرِ اندر ٲسۍ۔ یِمن اندر چھُ عبدالرحمن بن عوف، بلال، صہیب رومی رضی اللہ عنہم۔ کینٛہہ صحابہ چھِ 30 پٮ۪ٹھ 35 وٲرۍ آسان، ییٚمہِ ساتہٕ تِمو ایمان اوٚن۔ تِمن اندر چھُ عثمان غنی، عمر، ابو عبیدہ ابن الجراح، زید بن حارثہ رضوان اللہ علیہم اجمعین۔ صرف چھُ اکھ صحابی میلان، یُس زن 35 ؤری کھۄتہٕ زیادٕ عمرِ اندر اوس۔ سُہ چھُ حضرت ابو بکر صدیق رضی اللہ عنہ۔ بیٚیہِ اوس اکھ صحابی عبیدہ بن حارثہ رضی اللہ عنہ، یِم زن ہم عمر ٲسۍ نبی اکرم صلی اللہ علیہ وسلم۔ میانہِ وننُک غرض و غایت چھُ، یِمو زن حمایت کٔر نبی اکرم صلی اللہ علیہ وسلمن، تِم ٲسۍ عمرِ اندر تِمن کھۄتن کم، تِم ٲسۍ نوجوان۔ عالمِ اسلامٕکۍ یِم زن ادوار چھِ، اکھ دور چھُ آسان یتھ أسۍ دورِ نبوت چھِ ونان، دوٚیِم دور چھُ امہِ پتہٕ شروع سپدان دورِ خلفائے راشدین رضی اللہ عنہم، یِمن اندر چھِ سرفہرست ابو بکر صدیق رضی اللہ عنہ، ایمان اننہٕ وِزِ 38 وُہر آسان۔ یِمن اندر چھِ خلیفہ دوم عمر ابن الخطاب رضی اللہ عنہ، ایمان اننہٕ وِزِ 27 وُہر آسان۔ یِمن اندر چھُ عثمان غنی رضی اللہ عنہ، ایمان اننہٕ وِزِ 34 وُہر آسان۔ خلفائے راشدینن اندر چھُ ژوٗرِم خلیفہ حضرت علی المرتضیٰ رضی اللہ عنہ۔ یِم چھِ بچپن پٮ۪ٹھے نبی اکرم صلی اللہ علیہ وسلمن سۭتۍ آسان، کیازِ کہِ یِم ٲسۍ منٛگتہٕ رٔٹمٕتۍ نبی اکرم صلی اللہ علیہ وسلم۔ یہِ اوس دورِ خلفائے راشدین۔ یِم ٲسۍ نوجوان۔ ابن عباس رضی اللہ عنہما بیان فرماوان، ما بعث الله نبيا إلا شابا۔ اللہ تعالیٰ ہن چھُنہٕ کٕہٕنۍ تہِ نبی روئے زمینس پٮ۪ٹھ مبعوث کوٚرمُت، مگر کوٚرُن مبعوث سُہ اوس جوان۔ بعثت ٲس یِوان انبیاہن دِنہٕ جوٲنی اندر۔ إن أريد إلا الإصلاح، تِم ٲسۍ لوٗکن اصلاحس کُن بُلاوان اور اصلاحٕچ علم ٲسۍ نوجوانن کُن بڑاوان اور اصلاحٕچ، معاشرٕ سُدھارنٕچ ییٖژاہ کٲم اکھ نوجوان طبقہٕ انجام دی، تیوٗت ہیٚکہِ نہٕ بُزرگ انجام دِتھ۔ بہٕ اوسُس عرض کران، خلفائے راشدین ٲسۍ نوجوان، ییٚمہِ ساتہٕ ایمان اوٚنُکھ۔ مولانا انور علیہ رحمہ فرماوان یِمنٕے متعلق، فرماوان، ژۄشوٕنی یارن لگہٕ ہا پٲری، اصحاب سٲری سٲنۍ سردار۔ اہل الحدیثس گژھِ آسُن ورد زبان، یہِ گژھِ نہٕ بٲتھ ونن وول آسُن، ریکارڈ ونن وول آسُن، یہِ گژھِ نہٕ باقٕے نغمہٕ ونن وول آسُن۔ باغس اندر اگر کٲم آسہِ، یا آسہِ کٲم تہِ کران، أتی آسہِ پران ذکر و اذکار تہِ۔ وۄنۍ اگر یہِ نغماتن ہُنٛد عادی آسہِ، تیٚلہِ گژھِ یہِ مولانا انور علیہ رحمہ سٕنٛدۍ یِم اشعار پننہِ زبانہِ پٮ۪ٹھ انُن۔ ژۄشوٕنی یارن لگہٕ ہا پٲری، اصحاب سٲری سٲنۍ سردار۔ رحمت بے حد سوزنکھ بٲری، اصحاب سٲری سٲنۍ سردار۔ بہٕ اوسُس عرض کران، نبی اکرم صلی اللہ علیہ وسلمن ییٚمہِ طبقٕچ حمایت حٲصِل ٲس، سُہ اوس نوجوان طبقہٕ۔ اور یتھ اُمتس اندر یُس گۄڈنیُک داعی، گۄڈنیُک مبلغ تہٕ گۄڈنیُک خطیب کھڑا چھُ گژھان، سُہ اوس ابو بکر صدیق رضی اللہ عنہ۔ بہرحال، تِہنٛدِس سیرتس اندر چھُ اَسہِ میلان البدایہ والنہایہ کہِ حوالہٕ حافظ ابن کثیر علیہ رحمہ رقم طراز فرماوان، یہِ اوس گۄڈنیُک داعی تہٕ گۄڈنیُک خطیب۔ ییٚلہِ 38 تام مُسلمانن ہُنٛد تعداد ووت، ابو بکر صدیق رضی اللہ عنہ چھُ گژھان دعوت دین خٲطرٕ کھڑا۔ عتبہ بن ربیعہ چھُ تیوٗت زیادٕ حملہٕ کران، میکھٕ بوٗٹھ، یتھ بوٗٹس یِمن میکھٕ آسہٕ لٲگِتھ، تمی سۭتۍ چھُ ابو بکر صدیق رضی اللہ عنہس رویہِ مبارکس حملہٕ کران، ییٚمہِ سۭتۍ بے ہوش سپدے ابو بکر صدیق رضی اللہ عنہ۔ کینٛہہ لوٗکھ چھِ کنہِ لگاوان، کینٛہہ لوٗکھ چھِ لوریو سۭتۍ لایان۔ یوٗت گوٚو زخمی ابو بکر صدیق رضی اللہ عنہ۔ بہٕ چھُس عرض کران نوجوانن ہٕنٛز ذمہٕ دٲری۔ جوانٕے چھُ کھڑا گژھان یتھ اُمتس اندر گۄڈنیتھٕے، یُس زن دعوت و تبلیغُک فریضہٕ انجام چھُ دِوان۔ تٔمِس آیہِ نہٕ پوشہِ مالہٕ ترٛاونہٕ، تٔمِس آو نہٕ ویلکم کرنہٕ، بلکہِ تِمن آو تیوٗت ظلم و ستم کرنہٕ۔ کعبۃ اللہس اندر چھُ اعلان یِوان کرنہٕ، اگر ہسا انتقال کوٚر ابو بکر صدیق رضی اللہ عنہن، أسۍ ہسا کرون امہِ بدلہٕ قتل عتبہ بن ربیعہ۔ ییٚلہِ ژیٖرۍ ہوش آو، گۄڈنیُک کلام یُس اوس زبانہِ مبارکس پٮ۪ٹھ ابو بکر صدیق رضی اللہ عنہس، البدایہ والنہایہ کہِ حوالہٕ ابن کثیر علیہ رحمہ بیان کران، یِمو فرمو، فإن لله علي ألا أذوق طعاما ولا أشرب شرابا۔ مےٚ چھُ رۄبہٕ سُنٛد قسم، نہ کھٮ۪مہٕ بہٕ توٚتام کینٛہہ، نہ چٮ۪مہٕ بہٕ توٚتام کینٛہہ، أو آتي رسول الله۔ یوٚتام نہٕ مےٚ واتنٲیِو در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ بہرحال سہارا دِتھ یِوان واتناونہٕ دارِ ارقمس اندر ابو بکر صدیق رضی اللہ عنہ۔ حدیثٕکۍ الفاظ چھِ، فأكب عليه رسول الله فقبله وأكب عليه المسلمون۔ ابو بکر صدیق رضی اللہ عنہ ییٚلہِ سہارا دِتھ چھِ یِوان واتناونہٕ دارِ ارقمس اندر، یِمن وٕچھِتھ چھُ رسول اللہ صلی اللہ علیہ وسلم یِمن استقبال خٲطرٕ کھڑا سپدان اور باقی مسلمان تہِ چھِ کھڑا سپدان۔ یتھ رویہِ مبارکس حملہٕ اوس آمُت کرنہٕ، یُس خوٗنہٕ سۭتۍ بٔرِتھ اوس، تتھ رویہِ مبارکس چھِ بوسہٕ دِوان أمِس نبی اکرم صلی اللہ علیہ وسلم۔ بزبانِ حال ٲسۍ زن تہِ ونان، محمد، مےٚ زُو جان اللہ اللہ۔ محمد، مےٚ زُو تَے جان اللہ اللہ۔ بہٕ گرٕ بار کرس قربان اللہ اللہ۔ راوی کران بیان، ورك له رسول الله ركة شديدة۔ شدید رقت طٲری سپدے نبی اکرم صلی اللہ علیہ وسلمن یِمن نالہٕ موٚت رٹنہٕ وِزن۔ فقال أبو بكر بأبي وأمي يا رسول الله۔ ابو بکر رضی اللہ عنہ لوٚگ عرض کرنہِ اتھ حالتس اندر تہِ، لوٚگُے حض میون مول موج فدا یا رسول اللہ صلی اللہ علیہ وسلم۔ ليس بي بأس۔ مےٚ نہ حض چھُنہٕ کٕہٕنۍ تکلیف۔ تُہۍ کیٛازِ چھِو بامبران؟ إلا ما نال الفاسق من وجهي۔ مگر أمۍ بدبختن، أمۍ ملعوٗنن عتبہ بن ربیعن یُس رویس حملہٕ کوٚرنم، امہِ سۭتۍ چھُم ہنا تکلیف۔ یہِ اوس صحابہ کرام رضوان اللہ علیہم اجمعین، یِمن ژھاین تہٕ گرٛاین اوس آسان وٕچھان سرور عالم صلی اللہ علیہ وسلم۔ بہٕ اوسُس عرض کران، دین اسلامٕچ یُس زن دعوتٕچ ذمہٕ دٲری تہٕ دعوتُک یہِ مشن تہٕ منصبٕچ ذمہٕ دٲری زیادٕ پہمتھ عٲید چھِ سپدان، یہِ چھِ نوجوان طبقس پٮ۪ٹھ عٲید سپدان۔ اوے کوٚر نبی اکرم صلی اللہ علیہ وسلم بیان، امہِ احادیث تلن یہِ اسہِ امہِ جوٲنی ہٕنٛدِ پیریڈٕچ اہمیت تہٕ عظمت سمجھ۔ کیازِ کہِ وٕنکیٚس چھُ نوجوان واریاہ چھِ مبارکس قٲبِل، 10th پاس، 12th پاس تہِ کوٚرُکھ، مگر امہِ پتہٕ چھِ یِمن پٮ۪ٹھ زیادٕ نظر تھاونٕچ ضروٗرت، کیازِ کہِ یِم چھِ تتھ ایجہِ اندر یتھ ایجہِ ٹیٖن ایج چھِ ونان۔ اتھ اندر اگر یہِ نوجوان بِگڑیو، یہِ ہیٚکہِ نہٕ تیٚلہِ واپس یِتھ سہل سہل۔ اگر اتھ اندر أمِس صحیح تربیت تہٕ تعلیٖم سۭتۍ مزین آو کرنہٕ، یہِ انہِ انقلاب۔ بیان کران عبداللہ ابن مسعود رضی اللہ عنہ کہ فرمو نبی اکرم صلی اللہ علیہ وسلم، لا تزول قدم ابن آدم يوم القيامة۔ قیامتُک دۄہ ییٚلہِ برپا سپدِ، ابن آدمس یی نہٕ قدم ہلاونس تہِ توٚتام اجازت رب العالمین سٕنٛدِ دربارٕ، حتى يسأل عن خمس، یوٚتتھ تام نہٕ پانٛژن سوالن گۄڈٕ جواب دی۔ ترٛےٚ سوال چھِ قبرِ اندر یِم اَسہِ معلوم چھِ، مگر بخاری شریف سٕے اندر، کتاب المحاربینس اندر، امام المحدثین ابو ہریرہ رضی اللہ عنہ بیان کران، فرمان کہ فرمو نبی اکرم صلی اللہ علیہ وسلم، قال سبعة يظلهم الله يوم القيامة في ظله يوم لا ظل إلا ظله۔ قیامت کہِ دۄہ آسن ستہِ قٕسمٕکۍ افراد تِمہٕ، یِمن زن پننِس سایس تلن جاے دی رب العالمین۔ قیامتُک دۄہ ییٚلہِ برپا سپدِ، کُنہِ جایہِ آسہِ نہٕ کانٛہہ شُہُل، کانٛہہ سایہِ، اللہ تعالیٰ سٕنٛدِ سایہِ ورٲے۔ مگر نبی اکرم صلی اللہ علیہ وسلم کران بیان، ستھ خوش نصیب آسن تِمہٕ، یِمن پننِس اتھ سایس تلن جاے دی قیامت کہِ دۄہ رب العالمین۔ کمہِ قیامت کہِ دۄہ؟ قرآن مجید کہِ حوالہٕ مختلف مقاماتن پٮ۪ٹھ رب العالمین قیامتُک منظر کھینچان۔ سورۃ الحجس اندر رب العالمین فرماوان، يا أيها الناس اتقوا ربكم، اے تمام کے تمام لوکو، کھوژِو پننِس ربس، إن زلزلة الساعة شيء عظيم۔ بے شک قیامتُک یُس زن بِنُل آسہِ، سُہ آسہِ اکھ خطرناک تہٕ بوٚڑ چیٖز۔ اور حالت کیٛاہ آسہِ؟ يوم ترونها تذهل كل مرضعة عما أرضعت۔ یہِ آسہِ سُہ دۄہ، ییٚمہِ دۄہ دۄد چاوَن واجیٚنۍ موج پننِس أمِس شیٖر خوار بچس مٔشرایہِ، أمِس گژھِ دۄد چٮ۪وُن بچہِ تہِ مٔشِتھ۔ وتضع كل ذات حمل حملها۔ اور یۄس زن حاملہ خاتوٗن آسہِ، أمِس گِرِ حمل قیامتُک وحشت ناک حالت وٕچھِتھ۔ وترى الناس سكارى۔ اے عظمت والے پیغمبر صلی اللہ علیہ وسلم، ژٕ حض وٕچھاکھ لوٗکھ آسن بے ہوش سپدیمٕتۍ۔ وما هم بسكارى ولكن عذاب الله شديد۔ مگر یِم آسن نہٕ در حقیقت بے ہوش کینٛہہ، یہِ آسہِ اللہ تعالیٰ سُنٛد عذاب واریاہ سخت۔ آفتاب آسہِ صاد نیزٕ دوٗر انسانس کلس پٮ۪ٹھ۔ وٕنکیٚنس چھُ آسمان، ژوٗرمِس آسمانس اندر چھُ وٕنکیٚس آفتاب۔ ترٛےٚ آسمان چیٖر پھاڑ کٔرِتھ چھُ یہِ اسہِ تامتھ پننہِ کِرنہٕ تراوان۔ ییٚلہِ آفتاب آسہِ صاد نیزٕ انسانس کلس پٮ۪ٹھ، عٲرقہٕ سرٛان آسہِ تمام انسانن۔ پانو کیٛاہ کرکھ روزِ محشرس، ییٚتہِ عامن تہٕ خاصن آسہِ تلواس۔ مول پرزِ نہٕ گوٚبرس تتھ گرس، صبر روزِ نہٕ صٲبرن، تِم تہِ کھٮ۪ن تراس۔ آز چھُ خوٗن پسیٖنہ کُنُے کٔرِتھ اولادس بلاے لگان مول موج۔ مگر رب کران بیان، یوم فإذا جاءت الصاخة۔ ییٚلہِ کنن زر پاون وول دۄہ یی قیامت۔ یوم یفر المرء من أخيه۔ شخص ژلہِ پنُن بوے وٕچھِتھ۔ وأمه وأبيه۔ شخص ژلہِ مول تہٕ موج وٕچھِتھ۔ وصاحبته۔ شخص ژلہِ پنٕنۍ گرٕ واجِنۍ وٕچھِتھ۔ وبنيه۔ شخص ژلہِ پنٕنۍ اولاد وٕچھِتھ۔ یہِ آسہِ نفسی نفسی ہُنٛد عالم۔ أتھۍ دۄہس اندر آسہِ نہٕ رۄبہٕ سٕنٛدِ سایہِ ورٲے کٕہٕنۍ سایہِ۔ ستہِ قٕسمہٕ کٮ۪ن افرادن دی رب العالمین پننِس سایس تل سایہِ قیامت کہِ دۄہ۔ گۄڈٕنیُک کوٚرُکھ بیان، إمام عادل۔ عدل و انصاف کرن وول حکمران۔ وضاحت چھنہٕ مےٚ کرٕنۍ۔ وشاب نشأ في عبادة الله۔ دوٚیِم کوٚرُکھ بیان، دوٚیِم آسہِ رۄب سٕنٛدِس سایس اندر سُہ جوان، ییٚمہِ جوٲنی آسہِ رب العالمین سٕنٛدِس عبادتس اندر گُزٲرمٕژ۔ یہِ چھِ جوٲنی اندر عبادت کرنس ویلیو، یہِ چھِ جوٲنی اندر عبادت بجا اننس مقام تہٕ مرتبہٕ رب العالمین عطا کران۔ قیامت کہِ دۄہ دِیہِ أمِس نوجوانس پننِس سایس تل جاے۔ أتھۍ کرٕ بہٕ ہنا وضاحت۔ بہٕ اوسُس عرض کران، نوجوان، جوانی ہُنٛد پیریڈ چھُ انتہٲیی قۭمتی پیریڈ۔ ییٚلہِ نہٕ جوانی اندر جوان مزٕ دِیہِ، پتہٕ کر تھاوو أمِس اُمید کہِ یہِ انہِ انقلاب بُجرس اندر؟ ییٚلہِ نہٕ جوانی اندر جوان آسہِ کتاب و سنت سۭتۍ مزین، پتہٕ کُس اُمید تھاوو کہِ یہِ کرِ بُڈِتھ سوچ اسلامس؟ جوانی اندر یُس پنٕنۍ جوانی بلاے لاگہِ مسجدِ، یُس پنٕنۍ جوانی صرف کرِ دین چن کامٮ۪ن اندر، وقتی حاضرس اندر چھُ حقیقتس اندر سُہ رۄبہٕ سٕنٛدیو ولی اللہو اندر۔ یُس جوانی اندر مسجد آسہِ بلاے لوٚگمُت، درسگاہس آسہِ بلاے لوٚگمُت، نمازن ہٕنٛز پابندی آسہِ تھاوان، سُہ جوان چھُنہٕ عام جوان۔ بظٲہِر آسہِ سُہ لوٗکن اندر غریٖب طبقس سۭتۍ تعلق تھاوان، بظٲہِر آسہِ تٔمِس آسان انتہٲیی زیادٕ کمزور لباس لٲگِتھ، مگر رۄبس نِش چھُ تٔمِس ویلیو تہٕ مقام۔ رب العالمینس نزدیٖک چھُ سُہ ویلیبل سُہ جوان۔ قرآن مجید کہِ حوالہٕ ییٚمہِ ساتہٕ أسۍ پران چھِ انبیاء عظام علیہ الصلوۃ والسلامن ہُنٛد تذکرٕ، یِمن اندر چھُ ابو الانبیاء، تمام انبیاءن ہُنٛد بابہٕ ابراہیم علیہ الصلوۃ والسلام۔ یِہُنٛد تذکرٕ چھِ أسۍ بوزان تہِ، پران تہِ۔ یِمو ییٚلہِ بت خانس اندر بُتن توڑ پھوڑ کوٚر، قرآن مجیدٕکۍ الفاظ، یہِ قوم لوٚگ وننہِ کہِ یہِ کٔمۍ کوٚر سانٮ۪ن بُتن سۭتۍ یہِ حال؟ من فعل هذا بآلهتنا؟ سانٮ۪ن یِمن معبوٗدن سۭتۍ کٔمۍ کوٚر یہِ بدحال؟ انه لمن الظالمین، سُہ گژھِ آسُن ظٲلِم۔ قرآن مجیدٕکۍ الفاظ، یِم لٔگۍ پانے وننہِ۔ قالوا سمعنا فتى يذكرهم يقال له إبراهيم۔ یِم لٔگۍ وننہِ، ہے، اکھ نوجوانا چھُ، یُس یِمن ہٕنٛز مذمت تہِ کران چھُ، یُس یِمن خلاف وعظ و تبلیغ چھُ آسان کران۔ یِمو کوٚر بیان فتى، سُہ ہسا چھُ اکھ نوجوان، ییٚمِس ونان چھِ، ییٚمِس ناو چھُ ابراہیم۔ گویا کہِ ثٲبت چھُ سپدان، ابراہیم علیہ الصلوۃ والسلام اوس نوجوان، ییٚمہِ ساتہٕ أمۍ بُتن توڑ پھوڑ کوٚر۔ بہٕ اوسُس عرض کران، قیامت کہِ دۄہ آسہِ سُہ نوجوان رۄبہٕ سٕنٛدِس سایس اندر، یُس جوٲنی اندر رۄبہٕ سٕنٛز عبادت آسہِ انجام دِوان۔ اور بیٚیہِ آسہِ سُہ شخص، ییٚمہِ سُنٛد دِل مسجد سۭتۍ لٹکِتھ آسہِ۔ مسلمان یا با ایمان، أمِس چھُ مٔشیٖد منٛز قرار یِوان، أمِس چھُ مٔشیٖد اندر سکوٗن آسان، أمِس چھُ مٔشیٖد اندر اطمینان تہٕ راحت آسان۔ یہِ چھُنہٕ بے قرار آسان، یہِ چھُنہٕ بے اطمینان آسان۔ وۄنۍ یُس منافق چھُ آسان، تٔمِس چھُ مٔشیٖد اندر نٮ۪ماز پرنس اندرٕے کٔنٛڈۍ لگان۔ سُہ چھُ آسان پیاران سلام کیٛاہ پھِرن، بہٕ نِمہٕ نٮ۪بر ٹٕکھ۔ یہِ چھُ منافق سٕنٛز علامت۔ با ایمانس چھُ مٔشیٖد اندر قرار آسان، اطمینان آسان، تٔمِس چھِ تمام پریشٲنی دوٗر گژھان۔ مگر منافقس چھِ بے سکوٗنی، بے اطمینانی محسوٗس سپدان مسجد اندر۔ بہٕ اوسُس عرض کران، قیامت کہِ دۄہ آسہِ رۄبہٕ سٕنٛدِس سایس اندر سُہ مسلمان تہِ، ییٚمِس مسجد سۭتۍ دِل آسہِ لٹکِتھ۔ سُہ آسہِ گرِ، مگر تٔمِس آسہِ نہٕ قرارٕے یِوان توٚتام، یوٚتام نہٕ مسجد آسہِ واتان۔ علامہ عینی علیہ رحمہ کران امہِ حدیثٕکۍ فوائد بیان۔ فرمان، وفيه فضيلة من يلازم المسجد للصلاة مع الجماعة۔ امہِ تل ہسا چھُ ثٲبت سپدان، یِم زن باجماعت نماز مسجد اندر پرن وٲلۍ چھِ، یہِ چھِ تِہنٛز فضیلت واضح سپدان کہِ تِم آسن رۄب سٕنٛدِس سایس اندر قیامت کہِ دۄہ۔ لأن المسجد بيت الله۔ فرماوان، کیازِ کہِ مسجد ہسا چھُ اللہ تعالیٰ سُنٛد گرٕ۔ وبيت كل تقي۔ مسجد چھُ پرہیزگارن ہُنٛد گرٕ۔ وحقيق على المزور إكرام الزائر۔ یُس مسجد اندر رۄب سٕنٛدِس گرس اندر یی، گویا کہِ رب العالمین چھُ آسان أمِس میزبان، یہِ چھُ آسان رۄب سُنٛد مہمان۔ ییٚلہِ گرس اندر کٲنٛسہِ پوٚژھ چھُ یِوان، یہِ کوٗتاہ عزت چھُ أمِس پٔژھِس کران۔ وۄنۍ ییٚلہِ رۄبہٕ سُنٛد پوٚژھ آسہِ رۄبہٕ سٕنٛدِس گرس اندر یِوان، یہِ نٮ۪ماز پرن وول، أمِس کوٗتاہ عزت تہٕ اکرام کرِ رب العالمین۔ فرمان، فكيف بأكرم الكرماء۔ یُس رۄبہٕ سخی چھُ، یہِ سخی کیُتھ کرِ پننٮ۪ن بچن، پننٮ۪ن بندن سۭتۍ سخاوت۔ یِہوٚے ہسا چھُ وجہ، رب العالمین دِیہِ قیامت کہِ دۄہ پننِس سایس تل جایہِ أمِس شخصس، یُس زن گرس اندر بے قرار آسہِ آسان توٚتام، یوٚتام نہٕ مسجد اندر باجماعت نماز پرنہٕ خٲطرٕ یی۔ ٲخری 10 منٹن یُس زن تۄہہِ کتھ چھِ انتہٲیی زیادٕ ذہن نشین تھاوٕنۍ۔ اور سارنٕے چھُ اَسہِ یہِ معلوم، مگر حٮ۪س چھُس بہٕ دِوان اتھ کتھِ کُن۔ اکھ عالم چھُ کتاب لیکھان، مصباح الخطیب۔ بہرحال، اتھ بارس اندر یُس زن بہٕ عرض اوسُس کران کہِ نمازِ اندر کۄس کمزوری تہٕ کوتٲہی چھِ، اکھ کمزوری کوتٲہی یی 5 منٹن اندر بیان کرنہٕ، یۄس زن عمومی طور نمازن اندر نظرِ چھِ گژھان۔ بہٕ چھُس کران کتھ تِمن نمازن ہٕنٛز، یِم نماز چھِ پران، مگر نماز چھِ پران گرِ، نماز چھِ پران دُکانس پٮ۪ٹھ۔ ہے، بہٕ حض چھُس پانٛژھ وقت نماز پران، مگر آز پٔر مےٚ باغسٕے منٛز نماز۔ بہٕ لوٚگُس نہٕ دوستن سۭتۍ آوُر، بہٕ اوسُس ہُتھ کامہِ سۭتۍ آوُر، مےٚ پٔر نماز، نماز کتہِ چھُس بہٕ ترٛاوان، مگر پٔرٕم گرِ۔ تٔتھۍ متعلق چھُ یہِ حدیث ذہن نشین تھاوُن۔ بیان کران امام ابن عباس رضی اللہ عنہ کہِ فرمو نبی اکرم صلی اللہ علیہ وسلم، من سمع النداء، ییٚمۍ بانگ بوٗز، فلم یأت، پتہٕ آو نہٕ نماز پرنہٕ خٲطرٕ مسجد اندر کینٛہہ، فلا صلاة له الا من عذر، تٔمِس چھنہٕ نمازٕے قابل قبول الا عذر آسٮ۪س۔ عذر کیٛاہ چھُ؟ عذرس متعلق چھُ تھاوُن یِمن کینٛژن منٹن اندر یہِ چیٖز ذہن نشین۔ اکھ صحابی ییٚمِس تعظیٖم ٲسۍ کران رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ مجلس اندر اوس یِوان، کھڑا ٲسۍ گژھان رسول اللہ صلی اللہ علیہ وسلم، أمۍ سٕنٛدِ خٲطرٕ ٲسۍ پنُن ژادرِ مبارک بچھاوان۔ یہِ اوس عبداللہ ابن ام مکتوم رضی اللہ عنہ۔ یِہوٚے آو در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ مختلف روایتن اندر مختلف الفاظ۔ عرض لوٚگ کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، إنه ليس لي قائد يقودني إلى المسجد۔ مےٚ نہ حض چھُنہٕ کانٛہہ نفرا یُس مےٚ مسجد تانۍ اَنہِ ہا۔ بیٚکِس روایتس اندر یہِ لوٚگ عرض کرنہِ، إني رجل ضرير البصر۔ بہٕ حض چھُس سُہ شخصا یُس نابینا چھُ، بینٲیی نِش چھُس محروم۔ شاسع الدار۔ بہٕ حض چھُس یا رسول اللہ صلی اللہ علیہ وسلم مسجد نِش واریاہ دوٗر بسان۔ بیٚکِس روایتس اندر آمٕتۍ الفاظ، یہِ لوٚگ عرض کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، بيني وبين المسجد نخلا وشجرا۔ مسجد تانۍ اور میانہِ گرٕ پٮ۪ٹھ مسجد تانۍ حض چھِ واریاہ کُلۍ، واریاہ تِم کُلۍ یِم مےٚ حٲیِل چھِ سپدان۔ مےٚ چھُنہٕ گاش تہِ کِہیٖنۍ، اَپٲرۍ چھِ کُلۍ، اَپٲرۍ چھِ باقٕے کھٔزٕر کُلۍ یا باقٕے جاڑیا چھِ۔ بیٚکہِ روایتٕکۍ الفاظ، یہِ لوٚگ عرض کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، إن المدينة كثيرة الهوام والسباع۔ ییٚتہِ پٮ۪ٹھ مےٚ مسجد تام چھُ یُن، اَتھ درمیان حض چھِ کیٚمۍ کرٛٲلۍ، دٔرِنٛدٕ کثرت سان لبنہٕ یِوان، تِہُنٛد چھُم خطرٕ۔ ٲخری روایت کَرٕ بہٕ عرض۔ یہِ لوٚگ عرض کرنہِ، بأبي وأمي أنا لما تراني قد دبرت سني۔ یا رسول اللہ صلی اللہ علیہ وسلم، لوٚگُے حض میون مول موج فدا۔ میٲنۍ حالت چھِو تُہۍ زانان، بہٕ چھُس نابینا۔ مگر ورق عظمي وذهب بصري۔ مےٚ چھِ أڈجہِ تہِ تیٖژاہ کمزور، بہٕ چھُس نہٕ ہٮ۪کان وۄنۍ پٔکِتھ کِہیٖنۍ۔ مےٚ دیٖتو اجازت، بہٕ حض پرٕ ہا گرِ نٮ۪ماز۔ یہِ چھُ کٕمن برونٛہہ کنہِ کران بیان؟ رحمت للعالمین صلی اللہ علیہ وسلم۔ یہِ چھُ کران ستھ عذر پیش۔ بہٕ حض چھُس نابینا، گرٕ چھُم دوٗر، بہٕ حض چھُس بُڈٕ، أڈجہِ چھَم کمزور، وَتھ چھَنہٕ صاف، جاڑیا یا باقین کُلٮ۪ن ہُنٛد چھُم خطرٕ، کیٚمۍ کرٛٲلٮ۪ن ہُنٛد چھُم خطرٕ۔ مےٚ نہ حض چھُنہٕ کانٛہہ اَنن وول مسجد تام۔ ستھ عذر کٔرۍ أمۍ پیش۔ رسول اللہ صلی اللہ علیہ وسلم، یِم تمام مخلوقاتن پٮ۪ٹھ ٲسۍ رحم و کرم کرن وٲلۍ، رحمت للعالمین ٲسۍ، کیٛاہ أمۍ سٕنٛدۍ یِم صحابی سٕنٛدۍ عذر یِمن پٮ۪ٹھ کرہن نہ نظرِ کرم؟ فرموس، آ، ژےٚ چھُے عذر واقعی، ژٕ ٲسۍ زِ گرِ پران نٮ۪ماز۔ یہِ درٛاو۔ پٔتۍ کِنۍ سوٗزہَس بیٛاکھ صحابی۔ فرموس، یہِ اَنُن جلدی بُلٲوِتھ۔ یہِ آو بیٚیہِ واپس۔ فرموس، هل تسمع المؤذن في البيت الذي أنت فيه؟ کیٛاہ یتھ گرس اندر ژٕ بسان چھُکھ، تتہِ چھُکھا ژٕ بٲنگۍ سٕنٛز بانگ بوزان؟ یہِ لوٚگ عرض کرنہِ، یا رسول اللہ، اہن حض، بانگ حض چھُس بوزان۔ اور امہِ پتہٕ فرموس، فأتها، تیٚلہِ ٲسۍ زِ جماعت ضروٗر یِوان نٮ۪ماز پرنہٕ خٲطرٕ۔ کینٛژن حدیثن اندر، فأجب، ضروٗر ٲسۍ زِ جواب دِوان، یعنی جماعتس اندر ٲسۍ زِ شٲمِل سپدان۔ کینٛژن حدیثن اندر، فهيا لها، تیٚلہِ ٲسۍ زِ جلدی مسجد اندر یِوان۔ مسلمانو، أسۍ کُس اوٗٹھیُم عذر کرو پیش، یُس اسہِ بنہِ ہا عذر کہِ أسۍ پرو گرِ نٮ۪ماز؟ أمۍ کٔرۍ ستھ عذر پیش۔ امہِ پتن تہِ فرموس، اگر بانگ چھُکھ بوزان، مسجد اندر چھِ نٮ۪ماز پرنہٕ خٲطرٕ یُن۔ بغیر عذر گرِ نٮ۪ماز پرٕنۍ، وانس پٮ۪ٹھ نٮ۪ماز پرٕنۍ، باغس اندر نٮ۪ماز پرٕنۍ، مسجد اندر نہٕ نٮ۪ماز پرٕنۍ، یہِ چھنہٕ قابلِ قبول۔ نٮ۪ماز چھِ پران، مگر نٮ۪ماز یی بُتھِس لگاونہٕ۔ یہِ چھِ نٮ۪ماز ہٕنٛدٮ۪ن نۄقصن اندر اکھ نۄقُص۔ نٮ۪ماز کُن آسہِ شوٗبوٕنۍ تہٕ لوٗبوٕنۍ تہِ پران، مگر اتھ چھےٚ شوٗب ییٚلہِ باجماعت مسجد اندر نٮ۪ماز ادا کرِ۔ بہٕ اوسُس عرض کران، نوجوانن ہٕنٛز ذمہٕ دٲری، نوجوان جُڑِن پنُن پان مسجدن سۭتۍ، درسگاہن سۭتۍ۔ ییٚتہِ چھُ بُزرگُک جوان کھوژان ٹینٛگہٕ کِنۍ پکنس۔ ہے، گۄڈٕ کٔرِو معلوٗم، بشیر کاک چھا دُکانس کِنہٕ کِہیٖنۍ؟ کیٛاہ دٔلیٖل؟ ہے، سُہ چھُنہ ونان مٔشیٖد کیٛازِ چھُنہٕ یِوان؟ ہے، درسگاہ کیٛازِ چھُنہٕ یِوان؟ یہِ گژھِ باعث خار سمجھُن، اگر وٕنکیٚس دعوت چھِ یِوان دِنہٕ درسگاہس کُن، مسجد کُن۔ اور یہِ چھِ میٲنۍ کینٛہہ گُزٲرِشات کہِ جوانی ہٕنٛدِس پیٖریڈس چھُ ویلیو، مقام، اور پتہٕ کرِ انسان عبادت، مگر ویلیو چھُس یِمن جوانی ہٕنٛدٮ۪ن عبادتن۔ اور یہِ چھِ جوان سٕنٛز ذمہٕ دٲری عٲیِد سپدان، سُہ آسہِ قرآن و سنت و دعوت و تبلیغُک یہِ فریضہٕ انجام دِوان۔ رب العالمینس چھِ منگان اَسہِ دِنۍ قرآن و سنت صحیح انداز منٛز سمجھنُک توفیق، سمجھاونُک توفیق، عملاونُک توفیق، اپناونُک توفیق۔ اے رب العالمین، سٲنۍ ہم تہٕ غم کاس، سانہِ پریشٲنی کاس، سٲنۍ لاچٲری کاس۔ اے رب العالمین، سانٮ۪ن جوانن کر ژٕ ہدایت، سانٮ۪ن بُزرگن کر ژٕ ہدایت۔ اے رب العالمین، سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن ہاو اسلامُک بہار، یِہنٛدِس عزتس کر رٲچھ، یِہنٛدِس عفتس کر رٲچھ۔ اے رب العالمین، ییٚمِس تہِ ضروٗرت حاجات سُہ کرُس روا۔ واریاہ مسلمان چھِ بیمار، پروردگارا منٛگان شفا کرُکھ عطا، شفایہِ عاجل کرُکھ عطا۔ اے رب العالمین، سون دنیا تہِ کر آباد، سون عقبیٰ تہِ کر آباد۔ اے رب العالمین، اسہِ تھاو قائم و دائم کتاب و سنتس پٮ۪ٹھ۔ اسہِ بناو حقیقی مسلمان، اسہِ بناو حقیقی موحد، اسہِ بناو حقیقی محب۔ اے رب العالمین، ییٚمِس تہِ ضروٗرت حاجات سُہ کرُس روا۔ سانٮ۪ن جوانن کر سُہ ہدایت، سانٮ۪ن بزرگن کر سُہ ہدایت۔ اسہِ ہاو اسلامُک بہار، اسہِ ہاو توحیدُک بہار، اسہِ ہاو ایمانُک بہار۔ ییٚلہِ اسہِ تیٚلہِ زیٖوا ایمان، یِہوٚے کلمہ پران، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وصحبہ اجمعین۔ وما علینا الا البلاغ۔